السلام علیکم دوستو میون یہ ویڈیو چھ ریلیٹڈ پورٹیبل سپرے موٹر خاطر جن ایس بروکن کے تو چھ واں میں ریکویسٹ پن سارنی وچن والن یس میون مین یوٹیوب چینل چھ سا کریو سبسکرائب تو تاکہ زیادہ کھوت زیادہ ویڈیو ہکو تو وچن یہ چھ پورٹیبل سپرے موٹر یا کم خاص خیال چھ تھاون یت من چھ ایکچولی فلٹر اکھ آسان یہ چھ آسان یت من فلٹر تو ہکو وچن یہ بلاک گومت یہ ون یت کتا یہ کھوتمت یہ پوف تہ تران سال سال کی یہ بدلاؤن آسان ٹائم ٹو ٹائم ٹھیک یہ گھس بدلاؤن ٹائم ٹو ٹائم تاکہ یت پہ یہ زور کی تیل کھچ آرام سان یت مز ٹھیک یم کن ڈایافرامن یہ زور تو یمچ لائف بچہ کہ یہ اوسمت تیل کھڑان کہین تو یہ یت اوسمت لاگان پائپ بتھ ٹھیک تو یہ اوسمت پہ تیل کھڑان کہ بیس مجھے یہ گھان لگتھ یہ پہ گھان لگتھ پہ یہ امی سی گومت خراب ٹھیک بیس یت مزہ انجن آئل فور سٹروک انجن آئل یہ فور سٹروک کیا وا پورٹیبل سپرے موٹر یہ ٹو سٹروک تہ تک لگان ٹوٹی مگر یہ مبلیل دار یہ گھر تقریباً کر وہ ٹو ترہ گنٹہ مبلیل چینج یہ مبلیل تہ ختم گومت ندیم صوب یہ مبلیل چینج تہ کر گو کات نمبر ز ٹھیک مبلیل چینج گھس کر دہ ترہ گنٹہ چلو سن کر چینج بیس یت مزان گریس ندیم صوب بھرن یہ تہ خاص خیال تھو یت مزہ پسٹن واش لتھ کن ہوت جی کے ہنڈرڈ جی کے ٹو ہنڈرڈ یہ مجھ پسٹن واش لتھ تو یت مزہ تھوڑا گریز بھرن یت مز گریز بھرن کہ یت مزہ آلریڈی یت مز گریز بھرن یت مزہ فل بھرن پہ کر یہ پریس یہ اکارڈنگلی واتان پانے واتان پسٹن واشلن پہ یہ گریس وار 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 تھوڑا تھوڑا پریس آسان کر تو یہ واتان کیا وان ہمن پسٹن واشلن پہ تو تم روزان نرم یتن پریشر یہ گو اوور فلو یہ گو سک سک یپ ٹھیک یپ سک کر یہ گو اوور فلو ٹھیک تو یپ گان یت لگان یتن کیا یت مزہ وال اخ یت مزہ بیاہ وال ٹھیک لکٹ وال یتن اوور فلو کنٹرول کر یہ گو ٹائٹ کرنے سی ہور پریشر یہ کم کرنے سی گھس پریشر کم یہ ٹائٹ کرو یپ یوتا آب آسان سہ گھان نیرن کم وا کم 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 یہ پھر دوسن کن یپ درا آب کم بی کم تاکہ سہ آب تہ پہ یپ گن کن نیران تو سہ پریشر ہران ٹھیک تو یل یل ترا یپ نیران آب تو یپ گھان پریشر کم ٹھیک بیے کیا بیاکھ اکھ کتھ چھ مے ونن یہ عموماً یت مجھ سارے ونیک تم یم تہ نش موٹر یت مجھ گا مبلیل ترا مشت یت مز تہ مبلیل ترا کہ یت مز تروو مے کیا ونان یل یہ سٹاٹ کران یت مز تک قسم گیر اخ سہ روزان چلان تاکہ سہ روز ٹھنڈ اس لیے گھس یت مز تہ ندیم صوب مبلیل ترا ٹھیک یت مز تروو مبلیل انجن آئل تروو یت مز تہ تو کیا ونان یت پتہ کیپ گو یہ شٹ ڈاؤن یہ گئی ایکسلیٹر آر پی ایم ہر خاص بیاکھ اکھ خیال تھوان یہ گئی اتھ وینٹلیٹر پائپ وینٹلیٹر پائپ گئی یم زن انجن مز ایگزاسٹ گیسز یوان تم چھ آسان یپری پتہ چھ آسان تم بتھ یپ یپری یم پائپ کن تم چھ پتہ یپری اچھان یپری واپس یتھ مز تو بیس گھان تم یوٹلائز تم ہاٹ گیسز گھان بی یوٹلائز اس تاکہ سنس انجنس کم یل ہاٹ ایئر پلس کیا پیٹرول ژاو اندر انجنس پہ کمبشن کریں گان سہل یم کہ وجہ سی اس مائلیج ہران توے یہ ایگزاسٹ گیسز یپر یوٹلائز کران بی تران یوز یم پہ اچان کیا ونان پیٹرول سی ٹھیک پیٹرول سی گھان بی نم یوز ٹھیک تو کیا ونان تم سی ہران سانہ موٹر مائلیج ٹھیک مجھے پور امید یہ ویڈیو تہ کھچ میان کسٹمرن پسند باقی وسلام